ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ آمٕتۍ ہیٖوَن بارہمولہ، گامَس چھُ ناو ہیٖوَن بارہمولہ۔ ییٚتہِ چھِ اَکھ سٲنۍ آز خاص مہمان سانہِ چینلہِ پٮ۪ٹھ۔ یِم چھِ، یِہُنٛد اسمِ گرٲمی چھُ محمد ایاز صوفی۔ یِم چھِ ہیٖوَنٕکۍ روزَن وٲلۍ، ہیٖوَن شیری بارہمولہ۔ یہِ چھِ حظ یِوان اَسہِ ڈسٹرکٹ بارہمولہ، تحصیٖل چھِ یِوان اَسہِ یہِ شیری۔ تہٕ ہیٖوَن چھُ اَسہِ گامَس حظ ناو ییٚتہِ۔ تہٕ یِمَن سۭتۍ چھِ آز آمٕتۍ أسۍ مُلاقات کرنہِ۔ یِم چھِ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ محمد ایاز صوفی صٲب، أسۍ چھِ آمٕتۍ تۄہہِ نِش حظ اَمہِ غرضہٕ کہِ أسۍ چھِ یَژھان کہِ أسۍ بوزہاو تُہٕنٛزِ زِندگی مُتعلِق، کیٛازِ اَسہِ چھِ پَتہ کہِ تُہۍ چھِو ادیٖب شاعری سۭتۍ تھاوان وابستہٕ حظ۔ وۄنۍ چھِ أسۍ تُہٕنٛزِ زِندگی مُتعلِق یَژھان کہِ، مطلب، تُہٕنٛزِ زِندگی مُتعلِق چھِ یہِ یَژھان زانُن کہِ تُہٕنٛزِ زِندگی ہُنٛد، مطلب، تۄہہِ کِتھ پٲٹھۍ گوٚو اَمیُک شوق؟ تُہۍ، مطلب، بچپن پٮ۪ٹھ اوسوا، تۄہہِ اوسوا یہِ وراثت ٲسوا، یا تۄہہِ اوسوا پتہٕ پٮ۪ٹھ کینٛہہ اَمیُک، یا پانے اوسوا گوٚو تۄہہِ اَمیُک شوق پٲدٕ؟ أسۍ چھِ یَژھان اَتھ مُتعلِق زانٕنۍ کہِ تُہۍ ؤنِو مےٚ، تۄہہِ کِتھ پٲٹھۍ گوٚو اَمیُک شٲعری، کٲشِر شٲعری ہُنٛد شوق حظ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، یُس بہٕ یہِ شٲعری کران چھُس، یہِ اوس نہٕ أزکُے شوق کینٛہہ، یہِ چھُ اَسہِ وراثتی شوق۔ حضرت، میون باب صٲب تہِ اوس شٲعری کران، تَسُنٛد باب صٲب تہِ چھُ اوسمُت شٲعری کران۔ گۄڈٕنٮ۪تھ ؤنۍتو تُہۍ مےٚ، تُہٕنٛدِس باب صٲبَس کیٛاہ اوس اسمِ شریٖف؟ حضرت، تٔمِس اوس ناو خواجہ عبدالرحمان صوفی۔ صوفی۔ سُہ اوس ہیٖوَنُک روزَن وول۔ گوٚو ییٚتہِ کُے روزَن وول۔ ییٚتہِ کُے روزَن وول۔ جناب حضرت، تٔمِس اوس مُرشِد شہرُک۔ تِمن اوس ناو خواجہ احمد پرے۔ خواجہ احمد پریس اوس مُرشِد حضرت وازٕ محموٗد صٲب۔ وازٕ محموٗد صٲب۔ تس اوس مُرشِد حضرت احمد صٲبِ مچاو۔ تہٕ سلسلہٕ اوس چشتی۔ چشتی سلسلہٕ۔ چشتی سلسلہٕ۔ تہٕ خواجہ احمد پریس اوس مُریٖد، خاص مُریٖد خواجہ احمد پرے۔ خواجہ احمد پرے اوس میٲنِس مٲلِس مُرشِد۔ مُرشِد۔ تہٕ حضرت، تسُنٛد لٔڑکہٕ اوس خواجہ ظہوٗر پرے۔ ظہوٗر پریس نِش چھُس بہٕ تہِ گوٚمُت۔ میون والد اوس تس نِش گژھان، تس اوس سُہ مُرشِد۔ تٔمِس ٲس تٔمۍ تربیت کٔرمٕژ۔ مےٚ کٔر پنٕنۍ مٲلۍ گۄڈٕنِچ تربیت۔ پتہٕ ییٚمہِ ساتہٕ خواجہ ظہوٗر پرے گُزریٛاو، ییٚمہِ عالمہٕ گٔے، تَمہِ پتہٕ گوس بہٕ جناب مجبوٗر بیٚیہِ کٲنٛسہِ نِش گژھنہٕ خٲطرٕ۔ تَمہِ پتہٕ گوس بہٕ سیبوٗک حضرت سید محمد حقانی صٲب رحمتہ اللہ علیہ۔ تِمو روٚچھہَس بہٕ 20 ؤرین، 25 ؤرین، مےٚ اولاد سٕنٛدۍ پٲٹھۍ، بیٚیہِ کٔرٕکھ مےٚ تربیت۔ روحٲنی تربیت چھِ مےٚ دۄن ہٕنٛز۔ اکھ گوٚو پننِس مٲلۍ سٕنٛز، پننِس مٲلۍ سٕنٛز، پتہٕ پیٚیہِ مےٚ پیوند کرٕنۍ اتھ روحانیتس، اتھ معرفتس۔ سُہ کٔر مےٚ حضرت سید محمد حقانی صٲب۔ حقانی صٲب۔ اچھا، وۄنۍ چھُ میون، بہٕ چھُس یژھان تۄہہِ یہِ پرٛژھُن حظ کہِ تُہۍ ؤنِو مےٚ گۄڈٕنٮ۪تھ پننہِ زندگی ہٕنٛدِس بارس منٛز کہِ تۄہہِ چھا پوٚرمُت کینٛہہ؟ تۄہہِ چھا تعلیٖم کہِ، مطلب، کتھ جمٲژ تام چھُ تۄہہِ پوٚرمُت؟ اَن پَڑھ چھُوا یا پوٚرمُت چھُوا؟ یا، مطلب، کِنہٕ تُہۍ چھِو، مطلب، یہِ ذہنی کہِ تُہۍ چھِو کٲنٛسہِ اَتھِ، تہٕ تُہۍ چھِو یِوان یہِ پَتہٕ چھِو لیکھناوان کٲنٛسہِ اَتھِ، اَتھ مُتعلِق ؤنۍتو تُہۍ۔ حضرت، 1965 منٛز کوٚر مےٚ مِڈل پاس۔ یعنی کہِ اصل نمبرات پاس، ایٹتھ پاس، آ، ٲٹھمہِ پاس۔ ٲٹھمہِ پاس۔ ٲٹھمہِ پاس کوٚر مےٚ تہٕ میون باب صٲب درٛاو، رحمان صٲب درٛاو نِم دُنیا۔ نِم دُنیا۔ مگر تَمہِ برونٛٹھ اوس اکھ ؤری تِمو مےٚ فرمومُت، مےٚ اوس بیٛاکھ بوے شہباز صٲب، مےٚ زیُٹھ۔ سُہ تہِ اوس اَتھ سۭتۍ لٲے وٲے تھاوان، مگر مےٚ اوس باب صٲبَن فرمومُت، یُس شہباز چھُ، یہِ ہسا زالہِ میون سٲلِم دفتر۔ تِمو کوٚر مےٚ اکھ قلم عطا، دوٚپُکھ، "یہِ قلم اَتھ کٔرۍ زِ رٲچھ۔ اگر مےٚ پتہٕ موتن فرصت دِژ نا، یَتھ پکنٲوۍزِ میون یہِ کار برونٛہہ کُن"، کیٛازِ یِمو اوس واریاہ لیوٚکھمُت کینٛہہ۔ مگر تسُنٛد سُہ کلام، تسُنٛد سُہ فرماوُن درٛاو برابر۔ ییٚمہِ ساتہٕ نِم دُنیا میون مول درٛاو، اَسہِ آیہِ غُربت، واریاہ غُربت آیہِ۔ پتہٕ گٔے یِتھِس غُربتس منٛز أسۍ کہِ اَسہِ ہیوٚک نہٕ پتہٕ پلان برونٛہہ کُن پرنُک کٔرِتھ۔ مےٚ پوٚر خٲلی ٲٹھمہِ تامَتھ۔ ٹھیٖک۔ میون یُس یہِ بوٚڑ بوے اوس، أمۍ تُل مٲلۍ سُنٛد کِتاب بۄکچہِ، جناب علی، تسُنٛد قمیٖض یزار، پھٮ۪رن، تسُنٛد آسہٕ اکھ، تسبیح اَکھ، أمۍ زٲج سِندوٗرَس منٛز تہٕ گوس فنا فی اللہ، سُہ ژوٚل گَرِ۔ یہِ اَکھ قلم روٗد مےٚ نِش، یِہوٚے قلم تُل مےٚ، ہیوٚت مےٚ چلاوُن۔ منٛزٕ پیوٚو اَسہِ واریاہ مُصیٖبت، غُربت، یہِ گوٚو مےٚ مٔشتٕے، مگر قلم اوس أتھۍ۔ پَتہٕ گوس بہٕ، اَمہِ پَتہٕ کٔر مےٚ رہبری حضرت سید محمد حقانیَن، دوٚپُن، "ژٕ کر یہِ کٲم۔" تَمہِ پَتہٕ ہیٚژ مےٚ اَدٕ شٲعری کَرٕنۍ۔ ٹھیٖک۔ اچھا، شٲعری چھِو تُہۍ زیادٕ پَہَم کران صوٗفی شٲعری؟ آ، حضرت، صوٗفی شٲعری وَنُن چھُ کُر مُشکِل لفظا اَکھ۔ عام شٲعری چھِ وٕنکیٚس سٲری کران۔ آ، بہٕ چھُس تی وَنان، یہِ چھُ، گۄڈٕ اوسُس بہٕ یَژھان کہِ گۄڈٕ تۄہہِ یُس یہِ، مطلب، لیکھان چھُو، شٲعری چھُو کران، اَتھ چھُو تۄہہِ کانٛہہ، مطلب، کانٛہہ تخلص تھوٚومُت پانَس؟ آ۔ یہِ ؤنۍتو تُہۍ مےٚ، مطلب، اَمیُک کانٛہہ حضرت، بہٕ اوسُس سیوٚد لیکھان شٲعری منٛز محمد ایازٕے ترٛاوان۔ بہٕ اوسُس اَکہِ دۄہ، ییٚتہِ چھُ اَسہِ ناگ اَکھ واریاہ، یہِ چھُ حضرت شیخ العالمَن پنٛنہِ اَتھٕ سۭتۍ کوٚڑمُت۔ بہٕ اوسُس اَتی بِہِتھ، یہِ چھُ 1994چ کَتھ۔ اَہَن حظ۔ مےٚ اوس غزل اَکھ لیوٚکھمُت، چھُم واللہ دوٚدمُت جِگر وَلہٕ پانہٕ وٕچھ، چھَم دوا چٲنی نظر وَلہٕ پانہٕ وٕچھ۔ آر رٔچھتو نار زولُس میون پان، یارٕ آمُت چھُم مَژر وَلہٕ پانہٕ وٕچھ۔ اَکھ درویشا اَکھ آو، یہِ اوس دوٗریُک واریاہ، تہٕ دوٚپُن، "ہے گوٚبریا، ژٕ کیٛاہ کران ییٚتہِ؟" بہٕ حظ چھُس ییٚتہِ بِہِتھ، یَتھ ناگَس پٮ۪ٹھ چھُم سکوٗن۔ تہٕ دوٚپُن، "یَتھ علاقَس کیٛاہ ناو؟" مےٚ دوٚپمَس، "ناروا۔" تہٕ دوٚپُن، "بہٕ آسَے پوگُل پٔرِستان پٮ۪ٹھ، ژٕ زانکھا؟" مےٚ دوٚپمَس، "ہے، یِتھ پٲٹھۍ زانہٕ نہٕ کینٛہہ، مگر میٖر صٲبَن چھُ مےٚ ووٚنمُت، یہِ کِتابہِ منٛز پوٚرمُت، میون یار چھُ تَتہِ آسان، یَتھ ناو پوگُل پٔرِستان۔" دوٚپُن، "آ، توٗرۍ کیٛاہ چھُسَے بہٕ آسان؟" بہٕ آس پوگُل پٔرِستان پٮ۪ٹھ نوگُل پٔرِستانَس پٮ۪ٹھ چَکر کَرنہِ۔ یَتھ چھِ وَنان نوگُل پٔرِستان یِوان۔ دوٚپُن، "ہے، سُہ یہِ وَنان اوسُکھ، یی بوزناو۔" اَہَن حظ۔ کیٛاہ بوزناو؟ مےٚ دوٚپمَس، "ہے، بہٕ کیٛاہ اوسُس وَنان؟" مگر سُہ اوس نظر باز فقیٖر۔ دوٚپُن، "تی وَن، یہِ ٲدۍ اوسُکھ وَنان۔" مےٚ کوٚر بیٚیہِ شروٗع، یہِ چھَم وَلہ دوٚدمُت جِگر وَلہٕ پانہٕ وٕچھ، چھَم دوا چٲنی نظر وَلہٕ۔ اَمہِ ساتہٕ بہٕ أکِس مِصرِس پٮ۪ٹھ ووتُس، آر رٔچھتو نار زولُس میون پان، یارٕ آمُت چھُم مَژر وَلہٕ پانہٕ وٕچھ۔ پَتہٕ ووٚن مےٚ بیٛاکھ مِصرٕ، چھِم کران یار بٲے دادیُک سوال، تِم چھِ سٲری بے خبر وَلہٕ پانہٕ وٕچھ۔ یعنی حضرت أمِس ٲس اَکٕے قمیٖض یا أتھۍ أمۍ ژٔٹِتھ۔ دوٚپُن، "ہے، بہٕ نیرَے وۄنۍ واپَس، میون رَٹھ ژٕ توٚبرُک رَژھا اَکھ۔" اَتھ اوس مےٚ ترٛوومُت تیٖتِس کالَس لیکھُن۔ آ، دوٚدمُت چھُ ایازَس، پھوٚرمُت چھُ ایازَس أنٛدٕرۍ أنٛدٕرۍ عشقہٕ ژوٗر۔ کوٚرمُت چھُ تٔمۍ کوتاہ صبر، وَلہٕ پانہٕ وٕچھ۔ دوٚپُن، ہے، میٛٲنۍ کَتھ اَکھ، مےٚ چھِ وَنان ناروا، ژٕ شیٚہلووُتھ مےٚ جِگر، زولتھَم تہٕ شیٚہلووُم تہٕ ژٕ تھاوَتھ اَتھ جِگر تخلص۔ مےٚ دوٚپمَس، ہے، بہٕ حظ تھاوٕ یہِ توٚبرُک دیُتُتھ ژےٚ۔ تَتی پھیوٗر مےٚ پَتہٕ تخلص، پھوٚرمُت چھُ جِگر ناروٲیِس أنٛدٕرۍ ژوٗر۔ کوٚرمُت چھُ تٔمۍ کوتاہ جِگر، وَلہٕ پانہٕ وٕچھ۔ یہِ چھُ گوٚمُت تۄہہِ جِگر ناروٲے۔ تخلص جِگر ناروٲے۔ أمی تھوٚو أمۍ درویشَن، دوٚپُن، ژٕ وَن پانہٕ جِگر ناروٲے۔ آ۔ تَنہٕ پٮ۪ٹھ چھُو تُہۍ تھاوان جِگر ناروٲے، جِگر ناروٲے، جِگر ناروٲے۔ ٹھیٖک، ٹھیٖک۔ اچھا، تُہۍ ؤنۍ تو مےٚ پننہِ زندگی ہُنٛد یہِ کہِ وٕنکیٚنَس یُس پرٛزنٹلی أسۍ وَنو یہِ کہِ وٕنکیٚنَس کیٛاہ چھِو تُہۍ کران پننہِ زندگی منٛز وٕنکیٚنَس کہِ مطلب اَمہِ علاوٕ، اَمہِ مٔزیٖد؟ تُہُنٛد فرماوُن چھا کار کسب کِنہٕ بیٚیہِ کینٛہہ؟ آ، بس کار کسب فی الحال دُنیاہی ؤنِو۔ حضرت، اَسہِ اوس بٕڈبب تہِ کران وازٕ کٲم، باب صٲب تہِ کران وازٕ کٲم، أسۍ تہِ چھِ کران وازٕ کٲم۔ مےٚ چھِ ژور لٔڑکہٕ، خٲر سان تِمو پوٚرمُت واریاہ کینٛہہ، تِم تہِ کران وازٕ کٲمٕے۔ یہِ چھُ اَسہِ ییٚتی پدری کار۔ تُہۍ چھِو کار یِہوٚے، بیٚیہِ چھِو تُہۍ یَتھ سۭتۍ کران؟ بِلکُل، یَتھ سۭتۍ بیٚیہِ۔ اچھا، تۄہہِ کانٛہہ مطلب اَتھ شٲعری ہٕنٛز مطلب کانٛہہ یہِ کِتاب وِتاب ٲس تۄہہِ کانٛہہ؟ اَہَن حظ، مےٚ چھِ کِتاب اَکھ کٔڑمٕژ، أکیٛاہ یہِ گُلاب تھٔر۔ گُلاب تھٔر۔ یہِ چھِ گُلاب تھٔر مےٚ کٔڑمٕژ۔ یہِ چھِ درٛامٕژ آز زٕ ژور پانٛژھ ؤری برٛونٛہہ۔ بیٚیہِ چھِ بیٛاکھ کِتاب اَکھ مےٚ، وٕنکیٚس لیکھان چھُس بہٕ۔ اچھا، اچھا، سُہ ٲسِو تُہۍ پرٛزنٹَس منٛز لیکھان حظ؟ آ، تَتھ چھُ یَتھ تھوٚومُت گُلاب تھٔر ناو۔ مےٚ کوٚر تَتہِ پنٛنہِ جایہِ خیال اَکھ رَژھا، سٲری چھِ لیکھان مردَن ہٕنٛز تعریٖف۔ مےٚ چھُ لیوٚکھمُت، مےٚ چھُ تھوٚومُت تَتھ کِتابے ناو، کوٗر جنتٕچ حوٗر۔ اچھا، سُہ چھُ تَتھ کِتابہِ تۄہہِ تھوٚومُت، یُس تُہۍ نوٚو چھُو، مطلب، لیکھان حظ۔ تَتھ منٛز چھِ مےٚ کورٮ۪ن ہٕنٛدۍ وصف، کورٮ۪ن ہُنٛد آسُن، کورٮ۪ن ہُنٛد کوتاہ تھزر چھُ دیُتمُت خۄدایَن۔ تَتھ چھُ کِتابے ناو، کوٗر جنتٕچ حوٗر۔ اگر خۄدایَن زِندٕ تھٲے تہٕ ؤہرۍ کھنٛڈۍ آسہِ سُہ درٛامٕژ بازر، سُہ نیرِ اِنشاءاللہ۔ اِنشاءاللہ، اِنشاءاللہ۔ اچھا، بہٕ اوسُس یَژھان کہِ یُس تۄہہِ یہِ کِتاب چھو وٕنکیٚنَس حظ، یُس تۄہہِ اَتھ چھِ کوٗتاہ کال چھُو وَنان تُہۍ اَتھ چھِ گوٚمُت حظ؟ اَتھ چھُ حضرت گوٚمُت جناب عالی، یہِ چھُ اَسہِ تقریٖباً یِہوٚے زٕ ژور ؤری گٔے، پانٛژھ ؤری یَتھ۔ پانٛژھ ؤری حظ؟ نہ، 2016 منٛز چھِ کٔرمٕژ۔ 16 منٛز۔ بہٕ اوسُس یِہوٚے یَتھ ناظریٖن یَژھان کہِ بہٕ اوسُس اَمہِ منٛز پنٛنہِ، مطلب، دانہِ مُبارک سۭتۍ تھوڑا۔ یہِ چھُ مےٚ حضرت، آ، یہِ چھُ مےٚ حضرت جناب عالی سیوٚد، سیوٚد، سیوٚد۔ مےٚ چھُ صوفی اعظم کوٚریو تۄہہِ وٕنۍ اَکھ مےٚ سوال۔ آ، بہٕ اوسُس تی وَنان۔ مےٚ چھُ صوفی اعظم نیوٗمُت اَتھ کُن۔ ییٚمِچ صوفی ازمٕچ وَتھ گژھِ سیوٚد شریعتِ محمدی صلی اللہ علیہ وسلمس تام۔ صلی اللہ علیہ وسلم۔ تَمہِ نٮ۪بر چھُنہٕ صوفی ازم۔ بِلکُل۔ اصل گوٗر چھُ صوفی ازم۔ بِلکُل۔ مگر سُہ گژھِ آسُن شریعتس پابند۔ بِلکُل۔ یتھ منٛز چھُ جناب علی مےٚ عرض کوٚرمُت توے کہِ زُو تہٕ جان کر فدا دیٖنِ اسلامس، ادٕ بنکھ رُت انسان۔ دِل صاف نظر پاک زٮ۪و بناو شیریٖن، نبی روزی مہربان۔ بِلکُل، صلی اللہ علیہ وسلم۔ رۄبن کوٚرنکھ پیدا اشرف المخلوقات، میٚژِ مٲرِس دیُتنَے جان، أتھۍ میٚژِ منٛز چھُے واپس واتُن، اگڑِتھ کیٛازِ چھُکھ پکان؟ اگڑِتھ کیٛازِ چھُکھ پکان؟ ژورِ چیٖز ٲڈرن کٔرنَے پاک ذاتن، ژۄنوٕنۍ سۭتۍ تھاو زان۔ نرمی چھِ اتھ میٚژِ پوش چھِس پھۄلان، خۄشبو چھُ ژۄپٲرۍ پھیران۔ یہِ حظ یہِ ژورِ چیٖزِ ٲڈرن کٔرنَے ذاتِ پاکن۔ أسۍ ہٮ۪کو نہٕ اوٚتَتھ وٲتِتھ حظ کہِ کیٛازِ اَمیُک ہیٚکِو تُہۍ، مےٚ آو نہٕ یہِ ژور چیٖز سمجھ حظ کینٛہہ، یہِ ژور چیٖز ہیٚکِو تُہۍ اَسہِ ؤنِتھ کہِ سمجھٲوِتھ کہِ یِم اگر ژور تُہۍ چیٖز ییٚمِکۍ زٕ ژور مِثال بوٗزِو، تُہۍ بوٗزِو وُنہِ ژۄن چیٖزن ہٕنٛدۍ ناو الگ الگ۔ اچھا، اچھا، اچھا۔ مگر فی الحال وَنہٕ بہٕ آب، نار، خاک تہٕ واو۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ اگر وۄنۍ تُہۍ صبرٕے کٔرِو، تیٚلہِ چھِ ژۄشوَے چیٖز مےٚ أنۍ مٕتۍ اَتھ منٛز، کَتھ کیٛاہ خٲصیت چھےٚ۔ ٹھیٖک، ٹھیٖک، بِلکُل، واریاہ اَصٕل، واریاہ رُت، واریاہ رُت، واریاہ رُت۔ بیٚیہِ چھُو تۄہہِ اَتھ منٛز کانٛہہ، مطلب، تیُتھ پنٛنہِ جایہِ باسان تیُتھ کانٛہہ کلام کہِ یُس تھوڑا عشقُک آسہِ، أسۍ تہِ یَژھو ناظریٖن بوزناوُن کہِ کانٛہہ کلام تیُتھ یُس اَتھ منٛز تھوڑا بہت اَسہِ، کیٛازِ زیادٕ پَہَم چھُ آسان بوزَن وٲلۍ عاشق، یِم چھِ ژھانٛڈان عشقٕے۔ بِلکُل۔ آ، کہِ أسۍ بوزناوو پنٛنٮ۪ن ناظریٖن کہِ کانٛہہ عشقُک کلام تیُتھ۔ حضرت، مےٚ چھُ یَتھ منٛز عرض کوٚرمُت، ینہٕ مَس دیُتنم تٔمۍ جانانن، تنہٕ استانن چھُس پھیران۔ ینہٕ مَس دیُتنم تٔمۍ جانانن، تنہٕ استانن چھُس پھیران۔ گاش ترٛوو ہیٚرِ بۄن تسٕنٛدِ نوٗرانن، تنہٕ استانن چھُس پھیران۔ بِلکُل۔ اچھا، وۄنۍ چھِ گٔے أسۍ یہِ اہن حظ اَتھ تام، أسۍ وٕچھ مےٚ یہِ، مےٚ چھُ بوٗزمُت حظ کہِ تۄہہِ چھُو ٲسمٕتۍ، مطلب، تُہۍ چھِو ٲسمٕتۍ برونٛٹھ حظ تھوڑا کران یَتھ سۭتۍ حظ، یہِ، اَتھ گٮ۪ونَس وٮ۪ونَس سۭتۍ حظ کٲشُر یُس یہِ، مطلب، ٲسِو تُہۍ تَتھ منٛز ووٚن تۄہہِ پَنٕنۍ کلام یا، مطلب، باقٕے شمع صٲبٕنۍ، حقٲنی صٲبٕنۍ یا واز محمد صٲب، مےٚ چھُ بوٗزمُت کہِ تُہۍ چھِو ٲسمٕتۍ اَتھ سۭتۍ کران۔ آ۔ کَتھ سۭتۍ حظ؟ مطلب، یَتھ وَنو أسۍ أزکہِ گٮ۪وُن حظ۔ آ۔ اَتھ سۭتۍ چھِو تُہۍ ٲسمٕتۍ کران۔ آ۔ حضرت، یہِ اوس جناب علی، بہٕ اوسُس گٮ۪وان کم سے کم 30-35 ؤرِین۔ پتہٕ ترٛایو مےٚ منٛز، مگر اَمہِ ساتہٕ بہٕ گوس سید صٲب حقٲنیَس نِش۔ تِمو ٲس کِتاب اکھ لیٖکھمٕژ حضرت علاؤالدیٖن حقانی، یَس علی صٲب حقٲنی وَنان چھِ۔ سُہ اوس أمۍ سید صٲبَن لیٖچھمٕژ پنٛنہِ دستِ مُبارکہٕ سۭتۍ۔ سُہ اوس نہٕ تَگان پَرٕنۍ کٲنٛسہِ۔ اچھا، اچھا، اچھا۔ اگر سُہ وۄنۍ پَرِ ہے، میٖمَس اوس نوٗن کران، نوٗنَس ٲسۍ کران میٖم۔ بِلکُل۔ سیٖنَس ٲسۍ صاد کران تھا۔ مےٚ اوس جناب علی اللہ تعالیٰ ہَن یہِ دیُتمُت، پَنُن اوسُم نہٕ کینٛہہ۔ بِلکُل۔ مےٚ اوس أمۍ، ییٚلہِ مےٚ سُہ کِتاب ویریفایر برونٛہہ کَنہِ کٔر، پٔر، نظر دِژ، تہٕ بہٕ اوسُس سیوٚد پَران۔ بہٕ کٲشِر وٲشِر گٮ۪ونَس منٛز اوسُس نہٕ کینٛہہ، مگر تَتہِ اوسُس، اِنشاء اللہ، تَتہِ درٛاس بہٕ پاس۔ سُہ پٔر مےٚ سُہ کِتاب، پیٖنٛتہِ پیٖنٛتہِ پٔر مےٚ۔ پَتہٕ گیوٚو مےٚ تَتہِ 20 ؤرِیَن۔ مگر آز گوٚو مےٚ سُہ گٮ۪ونُک سٹیج پَتھ پَہَن، آز ہٮ۪کان چھُنہٕ بہٕ گٮ۪وِتھ۔ وۄنۍ گوٚو کُنہِ ساتہٕ اگر آسہِ تِژھ محفلہ، تیٚلہِ ہٮ۪کہٕ، نَتہٕ ترٛوو مےٚ گٮ۪وُن۔ آز کوٚر مےٚ یَتھ کُن۔ یعنی تُہۍ چھِو ٲسمٕتۍ، مطلب، گٮ۪وان۔ گٮ۪وان، برابر۔ گٮ۪وان تہِ۔ یورٕ چھِ ٲسمٕتۍ سۭتۍ سۭتۍ تُہۍ یہِ تہِ پَکناوان۔ یہِ پَنُن یُس یہِ شٲعری چھِ تُہۍ، بِلکُل، یہِ چھُ ٲسمٕتۍ تُہۍ سۭتۍ سۭتۍ، بِلکُل، سۭتۍ سۭتۍ پَکناوان۔ وۄنۍ چھِ أسۍ تۄہہِ نِش بوزُن کہِ تُہۍ چھِو وَنان کہِ أسۍ لیکھو بیٚیہِ تہِ کینٛہہ اَمہِ برونٛہہ کُن واریاہ واریاہ، مطلب، یُس تۄہہِ ؤنِو تُہۍ وٕنہِ اَسہِ کِتاب چھِ اَسہِ کٔڑمٕژ، کَڑَن واجہِ چھِ أسۍ نوٚو یُس تُہۍ لیکھان چھِو، تَتھ کیٛاہ ووٚنوُ تۄہہِ؟ حوٗر، کوٗر جنتٕچ حوٗر۔ نظر ٲس درٛامٕژ۔ ناظریٖن، یہِ چھُ اَسہِ محترم محمد ایاز صوفی صٲب المعروف جگر ناروی صٲبٕنۍ کِتاب حظ۔ یہِ چھُ مارکیٹَس درٛامٕژ آز برونٛٹھ 4 ؤری۔ اَتھ چھُ ناو حظ گُلاب تھٔر۔ کہِ اَسہِ گژھِ بیٚیہِ تہِ آیندٕ مُلاقات گژھُن اِنشاء اللہ الرحمن۔ خۄدایَس کُن کَرو یہِ دُعا کہِ اَسہِ گژھِ مُلاقات تۄہہِ سۭتۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ۔ اللہ بیٚیہِ گژھِ اَسہِ تُہُنٛد دُعا آسُن۔ یَتھ مجلِس تہِ وارٕ۔ آ۔ تہٕ حضرت، اگر خۄدایَن فُرصت دِژ، زِندگی دِژ، بِلکُل، دٔستی کَرو تۄہہِ سۭتۍ مُلاقات۔ یُس مےٚ کِتاب وٕنکیٚس زیرِ غور چھُ، یُس بہٕ لیکھان چھُس، اگر خۄداے نیوٗس، 5-10 دۄہ دِمو تَمیُک توٚبرُک تۄہہِ کہِ سُہ ترٛٲیِو برونٛٹھَے جناب علی تُہۍ، ییٖتِس کالَس سُہ شایع گژھِ۔ اِنشاء اللہ۔ اِنشاء اللہ، بہٕ چھُس خدمت گار، ییٚکیٛاہ ساتہٕ تۄہہِ ضوٚرَتھ آسہِ، تہِ بَنہِ۔ تُہۍ تہِ کٔرۍزیو دۄیہِ خٲر، میون چھُ دۄیہِ خٲر۔ اللہ تعالیٰ پھۄلرٲینو ییٚمہِ دُنیا تہِ تہٕ تَمہِ دُنیا تہِ۔ آمیٖن۔ باقٕے والسلام۔ السلام علیکم۔